تہٕ ژٕ کیٛازِ وَدان ہو؟ اَدٕ تٔمۍ منیجر آسہِ تٔمِس فون کوٚرمُت، سُہ آسہِ شیخ پَکان، بہٕ چھُس تٔمِس کھوژان۔ ہتا کیٛاہ چھُکھ شیخن کھوژان؟ سُہ آسہِ تٔتی چلان سعودی عربہٕ، یہِ آسہِ کٔشیٖرِ، ییٚتہِ نہ چلہِ دنٛدا دِموس بہٕ۔ تو یی نہ تا کُس یہِ شیخ چھُ سُہ شیخ۔ ژھَلہٕ پَہَن اُکُن جلدی، مُصیٖبت ہسا لٲگِتھ ییٚتہِ، مےٚ دوٚپ ییٚتہِ آسہِ کُنہِ عٲبزَس وابزَس بِہُن۔ هلو حبيبي، أمال يجي ولا لا؟ إلا خلاص أنا يجي والله. يا secretary, come to with me, يا secretary, come to with me. Okay, okay. أنا يجي بالله يجي، أنا خلصني، خلصني، يلا تعال، تعال، تعال. سرعة، سرعة، تعال والله. حبيبي، يلا نروح، خلص، يلا. ها، ها، حيوان، يا حيوان، يا تعبان، يا مجنون أنت. هلا حيوان، هذا حيوان، هذا نفر، هذا خمار، هذا نفر، هو روح. لسانه باقي هو الروح. يلا حبيبي، يلا تعال يا أخي. أنت مجنون يا أخي، أنت مجنون أنت يا أخي. أنا لسه باقي، أنت روح يا أخي. مشكل، مشكل أنت. يلا، يلا حبيبي، يلا روح. يلا. يلا روح، يلا. روح. الله حبيبي، يلا روح، روح بسرعة. او، کیٛاہ گوٚوُے ژےٚ؟ او، ژٕ کَس شام تھایَکھ یور وۄنۍ بیٛاکھ؟ فون شیخس آسہِ پَگاہ، تٔمۍ کوٚر وٕنکیٚس کٔشیٖرِ منٛز ہوٹل ییٚتہِ سُہ مارِ پَتہٕ۔ میون چھُنہٕ مانان، مےٚ کوٚر تٔمِس فون، کٔرِو جلدی۔ نہ، کر ژھٮ۪پہِ۔ یہِ آسہِ کٔشیٖرِ نہ سعودی عرب، دنٛدا دِموس ییٚتی۔ شیخ چھُے شیخ۔ اَسہِ چھُنہٕ پَتہ نہ، اَسہِ چھُ یہِ پانہٕ۔ تَلہ نیر، کر ژھٮ۪پہِ۔ الحبيبي، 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 والله، والله. الحبيبي، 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 والله، والله. Girl, you're the bomb, you're the loving machine. يلا حبيبي، وين انت يا حبيبي، وين انت؟ ہتا ژٕ کیٛازِ چھُکھ وَدان؟ یی نا ہتا، جنگل تُلس ییٚتی۔ گوٚوُے کیٛاہ ژےٚ؟ يلا يا أخي، يلا سرعة. سرعة، سرعة، ايش تسوي انت؟ ايش هذا؟ سُرا، سُرا۔ ايش هذا؟ کیٛاہ شالا؟ يا مانجر، وين مانجر؟ تعال يا مانجر، تعال. هذا ما في معلوم شغل؟ هذا مخ ما في والله، هو ما في اسمه. بعدين انا اتصال انت، ايش اسوي انا؟ مشكلة هذا نفر. والله مخ خراب. يلا خلاص روح، روح. خلاص. إيه، يلا تعال. تعال برا. بسرعة، بسرعة، تعال، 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 بسرعة. تعال. اجلس، اجلس، اجلس. کیٛاہ اجلس؟ يا حبيبي شوف، انا كفيل، كفيل. هذا هوتل حقي انا، هذا هوتل، هوتل. مےٚ پَیی چھُ ہوٹل۔ چٲنۍ درِ چھَم پَیی۔ This is my hotel. You are not, you mad? This is my hotel. Math. Math? Math نہ چھِ چٲنۍ درِ اَسہِ پوٚرمُت۔ ییٚمہِ سٕنٛز درِ اگر اَسہِ میتھ چھُ پوٚرمُت۔ ايش هذا میتھ؟ ايش هذا؟ ايش میتھ؟ ايش میتھ؟ یَش میتھ؟ یَش میتھ کیٛاہ گوٚو؟ مےٚ نہ چھے پَیی چٲنۍ درِ۔ لا حول ولا قوة إلا بالله، هذا نفر حيوان هذا. أنت عمال هنا شغل، أنت شغل كويس، أنا أعطيك راتب كويس. पैसा، पैसा. Money, money, I give you money. خطير. بس you work good, you work good. You know what I'm saying? مجنون أنت. چٲنۍ درِ اگر مےٚ مجنون فِلم چھے وٕچھمٕژ، خۄدایَس وَن۔ ايش هذا مجنون فيلم؟ ايش هذا؟ پَکھ گژھو تیٚلہِ آز تُہُنٛدے بھابی سۭتۍ، وٕچھِ بہٕ آز مجنون فِلمہ۔ ايش هذا بھابي؟ ايش هذا بھابي؟ هذا مجنون يا مانجر، يا تعبان هذا. ژےٚ دوٚپُتھ نا مجنون فِلم وٕچھنہِ گژھو۔ يا شيخ، أنت مجنون، شوف اسمع. اسمع. هذا ہوٹل ریسٹورنٹ۔ اے بھائی، یہِ چھَم ریسٹورنٹ چھُ نوٚو چٲنۍ درِ چھُ۔ یہ میرا ہے، میرا ہے، میرا ہے، ریسٹورنٹ میرا ہے۔ اچھا، میرا ہے۔ میرا ہے۔ میرا ہے۔ Oh, oh, okay. Okay. This is my restaurant. I am كفيل. You know, this manager, my manager. My manager. You what, time. شوف يا حبيبي. او، گۄڈٕ بوز کتھ میٲنۍ۔ بہٕ تھوٚکُس چٲنۍ درِ، کافی کپا اکھ کنا بیٚہن تٔکیہِ، بہٕ ترٛاوٕ ہا ڈاپھ آلہ۔ لا حول ولا قوة إلا بالله. بالله العلي العظيم۔ قرآن چھُ مےٚ باسان اکھ آیت چھے گٔمٕژ یاد۔ هذا مجنون، هذا نفر. خلاص. کافی۔ يلا کافی۔ وَلہٕ کافی۔ او، یہِ چھُے کھوژان، أمِس مہ وَن کینٛہہ۔ بہٕ ژَٹَے ران، یہِ چھِ کٔشیٖر، بوٗزتھا؟ بکواس چھُ کران۔ هذا کٔشیٖر مُشکِل، کشمیر مُشکِل، کشمیر۔ اَسہِ نے گوٚو کٕہٕنۍ مُشکِل ییٚتہِ، أسۍ ہے چھِ خۄش۔ ژٕ آیَکھ یور شامَس، ژٕ گژھ واپسٕے توٗرۍ۔ هذا کشمیر هذا۔ اَوا، سونُے کشمیٖر ہے۔ My father tell me Kashmir is good. You stay here, restaurant. I give you salary زیادہ، زیادہ۔ بس you work good, ہے؟ You work زیادہ؟ Good. Yeah. کتنا؟ كثير، كثير، كثير. بس. مہینے کو کتنا؟ رٮ۪تھ، مطلب، 30 دۄہ۔ آئندہ کتنا پیسہ؟ 1 day money. 15۔ Equal to، 15 ريال، 15 ريال، واحد يوم، واحد يوم 15 ريال. 15 ريال؟ طيب. طيب؟ يا. سُہ کیٛاہ گوٚو؟ أنت مجنون يا شيخ، أنت دوٚپمَے نا، مےٚ نا مجنون فِلم وٕچھمٕژ، تم نا چھُ کران۔ وٕچھمٕژ نا چھَم چٲنۍ درٛے، وۄنۍ کیٛاہ کرٕ؟ كشمير هذا، أنت صدر بدر، أنت كده كده حركات، ما في حركات هنا. أنا بعدين زعلان، مشكلة أنت. هذا ريستورانت حقي أنا، أنت مشكل بعدين، ما في كلام بعدين. هذا نفر سوي حركات، سوي حركات، سوي هيك، سوي هيك. أنا كلام زيادة، أنت شغل كويس، أنا أعطي راتب زيادة. اسمع، خلص، أنت ما في خوف، أنا كفيل، أنا كفيل، ما في خوف أنت؟ خوف؟ يا. مےٚ نہ چھِ چٲنی درٛے، یِژٕے ہن توٚر مےٚ سمجھ خوف، مےٚ چھِ، بہٕ چھُس نہٕ کھوژان۔ بہٕ ترٛاوَے چپاتھ نا۔ نہ، عناصر کرے نٮ۪بر ییٚتہِ چٲنۍ درٛے۔ ايش هذا چپاتھ؟ ايش چپاتھ؟ اچھا، بہٕ ہاوَے ژےٚ چٲنۍ درٛے چھُم تگان، یِژٕے ہن چھُ مےٚ ہیٚچھمُت۔ ايش چپاتھ؟ ژٕ روز یِتھ کٔنۍ۔ ايش چپاتھ؟ اوہ، اوہ، اوہ۔ یِژٕے ہن چھِ مےٚ چٲنۍ درٛے تگان، مےٚ چھُ یُتُے ہیٚچھمُت۔ ايش سوي هذا؟ ايش، ليش؟ دوبارہ۔ ليش؟ بیٛاکھ اکھ۔ لا، ليش، ليش؟ ثاني مرة ليش أنت تسوي هيك؟ وُنہِ ژورے کھژے، پانٛژھ کھالے برابر۔ ايش؟ ليش؟ ايش پانٛژھ؟ ايش پانٛژھ گٔے پانٛژھ انگجہِ۔ ادھر پڑتا ہے نا؟ پانٛژھ۔ هذا مجنون، هذا نفر. والله مجنون هذا. ما في أعطيك راتب أنا أنت. راتب پتہ ہے؟ ماني نعطي، نہیں ماني، ماني نہیں. کیٛازِ نہیں ہے؟ ماني نہیں. ہتا پانٛژھ رۄپیہِ کھالکھ، ؤنی ؤنی چھُ کران۔ پکڑے پرٛاس ییٚتہِ نٮ۪بر۔ سیلری دِ، سیلری پیسہ مہینے کو۔ You not work, you not work good. I know. صُبحن پٮ۪ٹھ چھِ لٔگۍ مٕتۍ بانہٕ چھلٕنۍ، not working good کرو۔ بستہِ وٲتِس ژےٚ أسۍ کتھ مُصیبتس آیہِ۔ بوٗزتھا؟ هذا مشكلة، هذا نفر. شوف يا حبيبي، شوف. شوف. أيوة. شوف نَے چھُ یہِ چٲنۍ درٛے، بہٕ اَنہٕ صُبحن گرِ شوٗب۔ پتہٕ توٚمُل چھا ژھٹُن؟ كلام هذا منيجر، هذا مين هذا؟ کتہِ چھُ منیجر؟ ہے؟ منیجر۔ هذا منيجر، هذا وصل، وصل. سُے موٗد چٲنۍ درٛے پرُس۔ مين موت؟ سُہ منیجر گٔے موٗد۔ ايش موت؟ موت يعني موت؟ یِتھ کٔنۍ قبرِ منٛز ہے نا، یِتھ کٔنۍ ژٕ بہٕ ترٛاوَتھ وٕنۍ ہوٚتٮ۪س نٮ۪برٕ کَنۍ، تِتھَے کٔنۍ۔ حول ولا قوة إلا إلا بالله العلي العظيم. شوف يا مدير. مدير. خلاص. خلاص. أنا مخي خراب. مخ خراب، مخ، دماغ خراب، پاگل ہو گئی ہے، پاگل ہو گئی ہے۔ پاگل؟ اے، پاگل ہو گئی ہے۔ کُس گوٚو پاگل؟ میں ہو گیا پاگل۔ وۄنۍ؟ I go. نہ، ییٚتی بیٚہہ۔ This hotel آز بیٚہمو دۄشوَے بٲے بارٕنۍ ییٚتسٕے نا، بیٚیہِ دِمے سیرِ، بہٕ نا ترٛاوَتھ یَلہٕ۔ کشمیر، هذا کشمیر مشکل۔ مشکل نَے چھُ یی۔ أنا ما يجي ثاني مرة كشمير. مشكل كشمير، مشكل. بالله. بالله؟ لا. لا حول۔ ولا حول ولا قوة إلا بالله. إنسان أنت؟ اوا، انسانٕے چھِ۔ أنت إنسان؟ آ، بالکل۔ ما في إنسان أنت، والله ما في إنسان. لا. ہاں؟ خلاص، سكر محل، خلاص. سکر؟ ما يبقى، ما يبقى. ہتا سکر وکر کتہِ چھِ یہِ شکر وکر؟ ہاں، یہِ کیٛاہ گوٚو سکر؟ سكر، close، close، محل close. أنا ما يبقى كشمير. سكر، خلاص، close، close، restaurant، خلاص. اَدٕ ییٚتہِ کُس کرِ کٲم؟ You, you. I give you. آ۔ أنا أعطيك أنت دفتر، دفتر، بعدين اسمع حق أنت، name here, here, you sign here، خلاص، هذا حق أنت. سُہ کیٛاہ گوٚو حق أنت؟ All your. میون؟ Yeah. پیسہ؟ پیسہ your كله. کاکد؟ خلاص، مخ خراب. کٔشیٖرِ کھسا؟ ہاں، لا، لا. شوق ما گژھی سا؟ نہ، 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 ہو، ہو، ہو۔ نہ، وۄنۍ دِمے بہٕ بیٛاکھ اکھ اکھ۔ بیٚیہِ گژھِ یاد روزُن، کانٛہہ ما یی تورٕ یور، تٔمِس گژھِ یاد روزُن، نہ ییٚتہِ کِژھ خٲطر دٲری چھِ گژھان۔ سُہ روزِ سیوٚد۔ مشکل، مشکل۔ مشکل؟ خلاص، خلاص۔ نہ، وٕنۍ کیٛاہ وٕچھُتھ ژےٚ؟ یلا۔ وُنہِ اَکُے دۄہ گوٚو۔ یلا، خلاص، خلاص۔ نہ، بیٚہہ وۄنۍ۔ یلا۔ لگیا ژےٚ باسیو، أسۍ گٔے کشمیٖری۔ I am from Kashmir. ژےٚ تو کرو ییٚتہِ دُنیا سعودی عربین ہٕنٛز چھَنہٕ کتھے۔ گۄڈٕ ترٛاوِ بہٕ آرام پہرا۔ او، اَن چاے کپ۔ الحبيبي، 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 والله، والله، الحبيبي، الحبيبي.